پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودیَس اوس پننہِ جایہِ یہِ اندازٕ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ آرٹیکل 370 منسوخ کرنہٕ پتہٕ گژھِ کٲشُر عوام بھارتچہِ غلٲمی پٮ۪ٹھ آمادٕ تہٕ یہِ کرِ پانس بے اختیار محسوٗس۔ پر امہِ باوجوٗد یِتھ کٔنۍ مُختٔلِف سطرن پٮ۪ٹھ کٲشِرۍ عوامن بھارتی غٲزبیتس خلاف پنٕنۍ مزاحمت تہٕ پنٕنۍ جدوجہد جٲری تھاونس سۭتۍ سۭتۍ عالمی برادری وِزِ وِزِ بھارتچٮ۪ن یش تہٕ مجرمانہٕ پالیسین نِش پٲرزان کران گوٚو، فاشسٹ نریندر مودی سپُد بدحواس تہٕ امہِ بدحوٲسی منٛز کانٛہہ سبق رٹنہٕ بجایہِ روٗد کٲشرِس عوامس خلاف ظلم و جبر، قتل و غارت گری تہٕ غٲر آئینی پالیسین ہٕنٛدۍ نٔوۍ نٔوۍ حربہٕ اختیار کرنہٕ۔ اور یِہوٚے وجہ چھُ وٕنکیٚنس وٕچھان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد عوام، خاص طور مُسلمان، چھِ سیٲسی، آئینی، ثقافتی تہٕ اقتصٲدی لحاظہٕ بے اختیار کرنہٕ خٲطرٕ فاشسٹ مودی پننہِ نَیہِ یچھ مذموم پالیسی ورتاوان۔ ہرگاہ 2019 پتہٕ یوکُن فاشسٹ نریندر مودیَن کٲشرٮ۪ن مُسلمانن بے اختیار کرنہٕ خٲطرٕ تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یُس بھارتس خلاف نفرت تہٕ مزاحمت چھِ، تتھ روٚٹ کرنہٕ خٲطرٕ یچھ پالیسی ورتایہِ، مگر تمہِ باوجوٗد نام نہاد انتخابی ڈرامن ہٕنٛدِس موقعس پٮ۪ٹھ یا امہِ برٛونٛہہ تہِ وِزِ وِزِ دیُت کٲشِرۍ عوامن بھارتس خلاف پننہِ بیزٲری ہُنٛد تہٕ نفرتُک ثبوٗت۔ یِہوٚے وجہ چھُ کہِ فاشسٹ نریندر مودی چھُ اقوام متحدہ چٮ۪ن پاس کٔرمٕژن قراردادن تہٕ بین الاقوٲمی قوانینن ہٕنٛز خلاف ورزی کران مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافک، ییٚتیُک جغرافیہ تبدیٖل کرنٕچ یچھ پالیسی تیز کٔرِتھ، تاکہِ مقبوضہٕ ریاستس منٛز گژھِ مُسلِم تشخص تہٕ مُسلِم کردار ختم، تہٕ پتہٕ ہیٚکہِ فاشسٹ مودی ہندوتوا کِس انسان دشمن ایجنڈس یتھ ریاستس منٛز نٲفذ کٔرِتھ۔ مگر کٲشُر عوام چھُ آز تہِ پننِس عظیٖم مُقدس مشنس پٮ۪ٹھ کاربند، پنٕنۍ شناخت بچاونس سۭتۍ سۭتۍ بھارتس یہِ چیلنج کٔرِتھ کہِ أسۍ تھاوو پنٕنۍ جدوجہد تا حصوٗلِ آزٲدی جٲری۔ بھارت ہیٚکہِ نہٕ اَسہِ پننہِ عظیٖم مشنہٕ نِش پتھ رٔٹِتھ۔ تاہم چھِ ضروٗرت امہِ کتھِ ہٕنٛز کہِ عالمی برادری کرِ بھارتچٮ۪ن یچھ پالیسین ہُنٛد نوٹس نِتھ فاشسٹ مودیَس سزا دِنہٕ خٲطرٕ عملی کاروٲیی۔